سیدنا سیدنا سعد رضی اللہ تعالی عنہ چھ نبی رحمت صلی اللہ علیہ وسلم فرماوان ادعو اللہ ان یجعلنی مستجاب الدعوہ، اے عظمت والے نبی میانہ خطر کر تو ربس دعا مے بنائے ہا تیت انسان یم سن دعا فوراً قبول کرے رب العالمین. وچھو عقید کیا اس تمو ونس مے بنائے تو تیت انسان ربس پنس کر تو دعا، کیس تمن اس پائی کہ یہ نعمت عطا کرن وول چھ رب العالمین نہ کہ محمد رسول اللہ صلی اللہ علیہ وسلم. رسول اللہ صلی اللہ علیہ وسلم فرموس یہ کام چھن مے کرن یہ چھ کام صحیح کر کیا چھم کرن یا رسول اللہ، فرموس اتی مطعمک ژٕ کر سا پنن رزق پاک، یعنی حرام رزقی نش بچاو پنن پاک. یم انسانن پنن غذائیت پنن رزق حلال بنو ام سند دعا کر رب العالمین قبول، کیاز چھن ونکنس سن دعا گژھان قبول، کیاز ونکنس چھ اکثریت حرامک شکار گمت اکثریت اس ونکنس مطمئن حلالس پیٹھ چھن مطمئن. فرموس قسم چھم اللہ تبارک و تعالیٰ سن یلی اخ بند اخ لکم حرامک بون چھ والان ست جہن دوہن ہز عبادت چھ ضائع کران پروردگار. اگر اس پنس گریبانس ترو نظر اچھا سوری حلال سی پیٹھ پکناوان مسلمان ضرورت چھ کمی کھمو اس کیا پروائے کم کھمو، صحابہ عظیم ترین جماعت تم اس کم کھوان مگر جنت بشارت چھ تم نکن بے گن قومس تم ایس زمین سی پیٹھ اللہ تعالیٰ ہن کرنک جنت سرٹیفکیٹ عطا. ات رزق حلال اس تھاو اس خیال. رسول اللہ صلی اللہ علیہ وسلم فرمو ایک شخص سن ذکر کرک یس طویل سفر کرت آو اش اسا اغبر گرد آلود اس گمت و یمد یده الی السماء ام پت تلن پن دنوے ات آسمانس کن یا ربی یا ربی اے میان رب اے میان رب. اور یہ شی ربوبیت صفت اللہ تعالیٰ اس واریا زیادہ پسند شیطانن تہ یلی امی صفتک حوالہ دعا کور ربن کورس قبول یا ربی یا ربی. رسول اللہ صلی اللہ علیہ وسلم فرمو یہ سفرس اندر سفرس اندر دعا قبول گسان امہ پتہ ات تھوت تلت رب زار پار کران امہ پتہ چھس ربوبیتک سوال دیوان ام سن دعا گوس قبول گسن کیاز کہ ترے چیز اس تم یم دعا قبول گسنس اندر سبب چھ بنان. مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم مطعمہ حرام ام سن غذا چھ حرام و مشربہ حرام ام سن چون چھ حرام و ملبسہ حرام ام سن لباس تہ حرام و غزیا بالحرام ام سن نشو نموی حرامس پیٹھ گمس فانا یستجاب اللہ امس کت پاٹ کر اللہ تعالیٰ یہ دعا قبول. مسلمان اس ونکنس نش حلال تمیز نش حرام تمیز بس مال گھس اس ان اور وجہ چھ نتیجہ کہ عرب و عجم چھ دعا ونکس مسلمان منگان مگر مسلمانن چھ کن جائیں چین تو سکون کن جائیں چھک نہ امن حاصل مگر اس پزی ات احتساب کر. قال الله تبارك وتعالى في كتابه المبين استعيذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الذين امنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي عليه الصلاه والسلام فيما صح عنه انه قال اتاکم شہر رمضان شہر مبارک اللہم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید اللہم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي اللهم اجعل القران العظيم ربيع قلوبنا ونور ابصارنا وجلاء احزاننا وذهاب همومنا وغمومنا اللهم نور قلوبنا بزينة الايمان ونور صدورنا بنور السنة والقرآن.
آمین یا رب العالمین. واجب الاحترام سامعین کرام، بزرگان اسلام، فضیلت و اخ محترم بشارت صاحب و دیگر نظماء و علماء کرام، تمام تعریف حمد و ثنا بزرگی تو برتری چھ کنت لا شریک معبود برحق سند خطر، اس رب العالمین بندن ہندن تمام عبادات ہند کنت یکتا مستحق چھ، بے شمار درود و سلام اسی نبی برحق صلی اللہ علیہ وسلم پہ، یم اللہ تعالیٰ سند آخری نبی تو آخری رسول، حمد و ثنا درود و سلام پت آز یت مجلس اندر رب العالمین سندس گرس اندر جمع گسن، پنن پان زندہ لبن تمن ایامن اندر یم عظیم ترین ایام چھ، یہ رب العالمین سن سعادت مندی تمن بندن ہندی خاطر یہ ونکس یتھ حاضر چھ، ماہ رمضان اندر پن زندگی ہند لمحات گزارن یہ اللہ تعالیٰ سندو انعامات و اندر اخ نعمت، کیاز سنن ابن ماجہ طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ چھ بیان فرماوان، ز شخص آئے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، دونونی اون اکوٹے ایمان، ام پہ درائے دونوئی ایمان انت، دویو اندروس اخ فرائضن سید نوافل تے ادا کران اور رب سند وت اندر درو جد و جہد کرنے، ام دیت پن زو رب سند خطر، بیاخ ہمو دویو اندرو اس یو صرف فرائضی یت زیاد اس نہ نوافلن ہند اہتمام کران، یہ گزرو بستر علالتس پہ نیچرل ڈیتھ، طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ چھ خواب اندر وچھان یمن دونونین شخصن جنت کس دروازس پہ، یس یہ طبعی موت بیمار گسنے کس سبب گزرو، امس یوان ون ول ات یس یہ شہید گو امس یوان ون چانہ خطر چھ ون ٹائم کیا وقت بعد یہ تمہ پہ یہ تیوان تو یہ گسان جنتس داخل، یہ خواب ہتھ آؤ یہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یہ کیا ماجر شہید گسن وول زیادہ عبادت کرن وول کیاز گو پتھ، اور طبعی موت بیمار گسن کے سبب اس گزرو بسترس پہ پنس گرس اندر، یہ کیاز گو گڑ جنتس، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان کیا یہ گڑ جنتس گسن وول یہ اس نا اکس وریس ہم سن کھت زیادہ زندہ، اہن حظ یا رسول اللہ ات اکس وریس اندر آو نا امس اخ رمضان، اہن حظ یا رسول اللہ، یہ سبب ات رمضانس قدر کرنے سیت آو یہ مجاہد سن کھت برہ جنتس ترا، اور فرمو ہمن دون درمیان اس یوت فاصلہ پت بروٹ یوتا زمین پہ آسمان استان چھ فاصلہ، لہذا مسلمانو یہ ماہ رمضان اس اللہ تعالیٰ نے اسہ عطا کور یہ رب سند طرف نعمت اور بندن ہند خاطر سعادت مندی، مگر ات رمضان اسہ قدر کرنی ضرورت، نت فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو رغب انف رجل دخل علیہ رمضان ثم انسلخ، خاک آلود گسنس نس نست اسنس رب، مراد ناکام گسن نامراد گسن بدبخت سو انسان
یسن زندگی اندر رمضان آ پتہ دراو قبل ای یغفر له یم برونٹ کے امس اس مغفرت گوم ماہ رمضان لبن یوت چھن کافی ماہ رمضان اس قدر کرن چھ اہم بکر اس مختصر وقت سندر تم افعال تم اعمال بیان یم اکس مسلمان اس یت رمضان اس اندر پزن کرن تاکہ یہ رمضان بنس مغفرت پیغام وول رمضان یمن رمضان بنے ام سند خاطر دخول جنت سبب یہ رمضان بنے کامیاب رمضان امس روزدار سند خاطر تم نکات تھو اس یاد تم اعمال عملانش کرو اس کوشش گڈنک چیز امس روزدار اس کرن چھ سہ عقیدہ توحید درست کر اگر امس انسان اندر بد اعتقادگی اس انسان اوس اللہ تعالی سیت غیرن شریک بناوان دویمن الفاظن اندر اگر مشرک اوس امس دین یہ رمضان فائد ام سن روزدار روزن ام سن نماز پرنے ام سن تلاوت کرن ام سن قیام کرن یہ سوری چھ ضائع توتام یوتان ام عقیدہ توحید تسلیم کو یہ گنک شرط یہ اصل الاصول یہ دین بیس یہ اعمال رب سندس دربارس اندر قبول کرنا نو گنک شرط اگر مشرک اس انسان اگر روزدار روزت تہ اسس نہ رب العالمین اس پہ تیت بروس یہ امہ بروسک مستحق اللہ تعالیٰ چھ ام سن روز ضائع ام سن رمضان چھ ضائع اللہ تبارک و تعالی چھ سورۃ الانام سندر ابراہیم علیہ السلام سن پر سٹارٹ کران تم پت تہندین بچن یعقوب تہ اسحاق ان تہ تذکر کران اسماعیل ان تذکر کران تم پت فرماوان یہ نعمت یہ چھ اسی یمن برونہ نوح علیہ السلام اس تہ کرمس عطا پت تہندین ذریتن ہن تذکر کنوہن پیغمبرن ہن چھ ناو ہیوان رب العالمین اور یہ ناو ہن پتہ رب فرماوان ولو اشرکو لحبت عنہم ما کانوا یعملون اگر ہم ساری پیغمبر شرک کرہن یہنز اعمال کرہا برباد رب العالمین یہ پیغمبرن متعلق خطاب رب العالمین فرماوان شرکس متعلق ام بچ خطاب محمد رسول اللہ صلی اللہ علیہ وسلم لئن اشرکت اگر تُہ تہ شرک کرو یا رسول اللہ صلی اللہ علیہ وسلم ہیکن شرک کرت نبی رحمت صلی اللہ علیہ وسلم یمو پور زندگی توحید دعوت دیت تم ہیکن شرکس اندر مبتلا ایسی یہ دراصل تمن خطاب مگر ڈانٹ ڈپٹ ایسی امتس قومس بندن قیامتس تان ان والن خاطر لئن اشرکت لا یحبطن عملک اگر تُہ تہ کرو شرک تہنز عمل تہ کر ضائع رب العالمین ازیک مسلمان آش روزدار تہ پتہ آس قبرن سجدہ کران ازیک مسلمان آش روزدار تہ پتہ آس استانن دشہ گنڈت وامید وابستہ کران مسلمان آس اک سائڈ روزدار بی سائڈ آس دپان دانس لمن سوتی گژھہ دنیا تہ آخرت خیر حاصل ام سنز روزداری دی نہ امس فائدہ لہذا گۄڈنیک چیز کیاہ چھ کرن شاباش گۄڈنیک چیز امس روزدارس پنن رمضان کامیاب بناونہ خاطر کیا چھ کرن جواب دی عقیدہ توحید گژھ مضبوط آسن شرکچ غلاظت گژھ آسن دور گمژ دویم ییلہ یہ روزدار روز ات روزداری دوران چھ امس اہم عمل اکھ کرن یہ چھ پان مواحد بعض اوقات چھ انسان مواحد آسان مگر اعمالن اندر چھ نہ اخلاص آسان اعمالن اندر چھ ریاکاری آسان ات روزداری اندر چھ امس اخلاص و نیت تھو نیت چھ درست کرن واریاہ حضرات چھ روزدار روزان دپان ات ملنہ کھینس چینس کہین بہتر چھ روزدارے روزن ہے کامہ اگر نیرو ات کمس تھی کھیمو کیا کھیمو بہتر چھ امہ کھوتہ روزدارے روزن یت شخصس دین روزدار روزن فائدہ أڑ چھ بلڈ شوگر کم کرنہ خاطر روزدار روزان أڑ چھ پانس فیٹ
یا وزن کم کرنہ خطر روزدار روزان یہ ملی یہ یم خطر یہ انما الاعمال بالنیات وانما لكل امرئ ما نوى ہر اکس انسانس ملی تسنز نیت مطابق یمس تم نیت اس کرم اصل اس روزدار سس بہ روزان اللہ تعالیٰ سند حکم روزدار سپہ شام تان یم ساری چیز ترک کران سس بہ صرف تو صرف رب العالمین سن عبادت زانت اور یم باقی ات خارجی فوائد آسن تم گسن نہ حاصل یمس انسانس شوگر کم کرن یلی رب سند رضا خطر روزدار روز ہو فائدہ ملنا امس شیخ صالح فوزان حفظہ اللہ بیان فرماوان یم زن عقل مند تہند عادات بنان عبادت نیت ست اور یم غافل انسان تہنز عبادت بنان عادت کم ست نیت سبب یہ نیت درست تھا بہ کس روزان روزان صرف تو صرف اللہ تعالیٰ سند رضا منی ات روزداری اندر رمضانس اندر امس بس مختصر مختصر کیاز کہ علماء کرام تشریف فرما ات رمضانس اندر امس اخ اہم کم کرن سو گو قیام اللیل کم یہ رب العالمین اس رمضان یہ سوری مغفرت پیغام یہ سسٹم چلومت اللہ تعالیٰ اخ دور گومت بند پانس نزدیک کرنے خطر رب العالمین ناد لائناوان یا باغی الخیر اقبل اے پور ورس پن زندگی خیرس اندر گزارن وال میون فرمان بردار بنن وال ول پخ مزید خیر کر رٹ مزید خیر دی چ رب العالمین یا باغی الشر اقصر اے شر کے طلبگار پور زندگی اوسک نافرمان پور زندگی اوسک میون نافرمان پور زندگی چھت پور وری چھت چا گنہو سے بری تھومت مگر ون رک ون چھت چا اللہ تعالیٰ سن طرف اخ موقع یو چا رٹن چھو لہذا مسلمان و ماہ رمضان چھ سانے خطر بونس اخ یہ چھ اللہ تعالیٰ پنن بندن پانس قریب گسن خطر وسائل کران فراہم قیام اللیل پریو گنہگار چھو کریو قیام اللیل تراوی پریو رات کیت پریو من قام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه اتی اللہ تعالیٰ سن نبی پیغام بوزناوان یم تی قیام کور ایمان تے احتساب سان تسن گناہ کری پروردگار سری ما انشاء اللہ تبارک و تعالی ہن موسم دیتمت یتھے نیکین ہن موسم بہار اس رات یہ مختصر اور پائی لج نہ ٹھ دہ کپر درائے ست ٹھ دہ کپر درائے یہ لج نہ پائی مگر اس ون تہ غفلت اندر اچھن ون تہ ہکان یہ اصل پہ ماہ رمضان ات اصل پہ فائدہ تلت مسلمانو یم کرنچ کامی یت رتس اندر بعض حضرات سمجھان شاید ماہ رمضان شونگن رت سہر کھت فجر پرت شونگان ظہرس پہ اڑ تھود وتھان اڑ ونان یہ کھین چین رت اڑو سمجھمت یہ شاپنگ ہند رت یہ چھٹین ہند رت یہ عبادت رت یہ اللہ تعالیٰ سن رحمت ات رتس آسان جوش ماران یہ سو رحمت رٹن رت ربس کن لپکن رت کیاز رب العالمین اورے آسان پنن بندن ناد لائناوان یت رتس سو بہ ہر رز ازناری جہنم پنن بندن ہز گردن آزاد کران کرن رب العالمین یت جماعتس کرن سانن والدین قیام اللیل مگر قیام اللیل کر تھی پہ یت پہ ات سی مذاق اس اور اتن تھی وچان چھ ات سی مذاق کر ٹھ پرن ول حضرات تیوان وہن جائن وٹ کیاز تت لگن ٹھ ٹو دہ منٹ پندہ منٹ ٹھن رکاتن وہن منٹن اندر تم آسان پن گر آمت اور یم وہ پرن ول تم پنے مسجد اندر ٹھے پران دپان یت رتس اہل حدیث یت رتس گئی اس اہل حدیث کیاز کہ کم ٹائم لگ لہذا ایمان تو احتساب سان یم تہ قیام اللیل کور اللہ تبارک و تعالیٰ کر تسند گنہن ما ماہ رمضانس اندر اخ عظیم عبادت روزدار روز الامساک عن المفترات من طلوع الفجر الى غروب الشمس پن پان رکی تھاون بند تھاون فجر پہ طلوع فجر پہ غروب شمس استان
مگر اتھ اندر چھِ نیت تھاوٕنۍ اللہ تعالیٰ سٕنٛز عبادت، یِہوے گوٚو روزدار روزُن، اور یہِ روزدار روزُن چھُ فرض کوٚرمُت اللہ تعالیٰ ہن یتھ رٮ۪تس. یا ایھا الذین آمنوا کُتِبَ علیکم الصیام کما کُتِبَ علی الذین من قبلکم لعلکم تتقون. اے با ایمانو، تۄہہِ پٮ۪ٹھ چھِ روزٕ آمژٕ فرض کرُن، اور اتھ اندر چھُ پتہٕ اللہ تعالیٰ تسلی دِوان کہِ تۄہہِ ما آسیو شک کہِ تۄہے یوت آو یہِ بار ترٛاونہٕ، تۄہے پٮ۪ٹھ آو یہِ عبادت فرض کرنہٕ. کما کُتِبَ علی الذین من قبلکم، یِتھ پٲٹھۍ تۄہہِ برٛونٛہمٮ۪ن پٮ۪ٹھ آو، لعلکم تتقون. اکھ چھِ اتھ اندر تسلی، بیٚیہِ چھِ نبی سٕنٛدِس برحق آسنَس پٮ۪ٹھ بٔڑ دٔلیٖل علیہ الصلوۃ والسلام. کیٛازِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ نہٕ کُنہِ لایبرٔری اندر پَرنہِ گٔمٕتۍ کہِ پٔتمٮ۪ن اُمَتَن تہِ اوس روزدٔری آمٕژ فرض کرنہٕ، کیٛازِ تِم ٲسۍ اُمی الذی لا یقرأ ولا یکتب، نہ ٲسۍ ہٮ۪کان پٔرِتھ نہ ٲسۍ ہٮ۪کان لیکھِتھ. سبحان اللہ، اُمی تہِ کیٛاہ ٲسۍ، قیامتَس تام تھووُکھ تمام علوٗم تہٕ فنوٗنَن ہُنٛد منبع دِتھ. اَتھ آیہِ مُبارکَس اندر چھُ رب العالمیٖن پٔتمٮ۪ن قومَن ہُنٛد تہِ تذکر کران، تِمن پٮ۪ٹھ ٲس روزٕ آمژٕ فرض کرنہٕ، یہِ خبر دِژ أکۍ نہ پَرن وٲلۍ تہٕ نہ لیکھن وٲلۍ نبیَن. اور یِہوے چھِ دٔلیٖل کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ پنٛنہِ طرفہٕ کانٛہہ تہِ کَتھ وَنان، یہِ کینٛژھا وَنان ٲسۍ رب العالمیٖن سٕنٛدِ طرفہٕ آسان. روزن مُتعلِق فرمو اللہ تعالیٰ ہن حدیث قدسیَس اندر، الصوم لی و انا اجزی بہ، روزدار چھُ روزان روزدار میانہِ خٲطرٕ، تمام عبادات چھِ بنٛدٕ کران پنٛنہِ خٲطرٕ. یہِ چھُ رب العالمیٖن سُنٛد فرمان بذریعہ حدیث قدسی، مگر روزدار چھُ روزدار روزان کَس سٕنٛدِ خٲطرٕ؟ میانہِ خٲطرٕ. یِمن روزن کٔر اللہ تعالیٰ ہن پانس کُن نٮ۪سبت، یہِ چھِ امہِ کِس شرفس تہٕ عظمتس پٮ۪ٹھ دلالت کران. فرموُکھ بٕے دِمہٕ اتھ اجر، فرموُکھ ولی سا امہِ فرحتان، أمِس روزدارس خٲطرٕ چھِ زٕ خوشی، اکھ خوشی چھس افطار کرنہٕ وِزِ، بیٛاکھ خوشی چھس تمہِ وِزِ ییٚمہِ وِزِ پنٕنِس رۄبس سۭتۍ مُلاقات کرِ. اور سۄ کیٛاہ آسہِ اللہ تعالیٰ ہن تھوٚمُت، سُہ چھُ اللہ تبارک و تعالیٰ سۭتۍ علمس اندر. کیٛازِ فرمووُکھ تمہِ وِزِ ساتہٕ کرٕ بہٕ أمِس روزدارس خوشی، یہِ میانہِ خٲطرٕ کھیوٚن چیوٚن ترٛوو، یہِ میانہِ خٲطرٕ شہوات ترٛٲے، یہِ میانہِ خٲطرٕ اپُز ونُن ترٛوو، یہِ میانہِ خٲطرٕ حلال چیٖز ترک کٔرۍ. مگر روزدار تہِ چھُنہ روزُن تیُتھُے یُتھُے ہیٚچھنے محمد رسول اللہ صلی اللہ علیہ وسلم، اکہِ سایڈٕ آسہِ روزدار بیٚیہِ سایڈٕ آسہِ اپُز قسم ہاوان، اکہِ سایڈٕ آسہِ روزدار بیٚیہِ سایڈٕ آسہِ فحش کلام کران، اکہِ سایڈٕ آسہِ روزدار بیٚیہِ سایڈٕ آسہِ بے ایمٲنی کران. نظر، روزدار روزُن یہِ چھُ عظیٖم عمل، ییٚمہِ سۭتۍ اکھ انسان پنُن ماہِ رمضان کامیاب بنایہِ. ماہِ رمضانس اندر اکھ عظیٖم عبادت، سُہ گوٚو کثرت سان تِلاوت کرُن. سبحان اللہ، اللہ تبارک و تعالیٰ چھُ یہِ رمضان بندن ہُنٛد تعلق قرآنس سۭتۍ جوڑنہٕ خٲطرٕ تہِ فرض کوٚرمُت. شہر رمضان الذی انزل فیہ القرآن، یہِ ماہِ رمضان چھُ، یہِ چھُ سُہ رٮ۪تھ یتھ اندر اللہ تعالیٰ ہن قرآن کوٚر نٲزِل، ہدى للناس وبينات من الهدى والفرقان، یہِ چھُ لُکن ہِنٛدِ خٲطرٕ ہدایت، قرآن چھُ لُکن ہِنٛدِ خٲطرٕ ہدایت، اور یہِ چھُ ہدایتس تہٕ بٲتلس، حقس تہٕ بٲتلس درمیان فرق کرن واجیٚنۍ کِتاب. شہر القرآن، اللہ تبارک و تعالیٰ چھُ سورت البقرس اندر بیان فرماوان، الف لام میم ذالک الکتاب لا ریب فیہ ہدى للمتقین، یہِ کِتاب چھو پرہیزگارن ہِنٛدِ خٲطرٕ ہدایت. یپٲرۍ چھِ فرماوان، یا ایھا الذین آمنوا کُتِبَ علیکم الصیام کما کُتِبَ علی الذین من قبلکم لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار. پرہیزگار چھُ سُہ روزدار بنٲیِتھ، روزدار تھٲیِتھ بہٕ تۄہہِ یژھان پرہیزگار بنُن تاکہِ میانہِ امہِ کِتابہِ نِش مِلیو تۄہہِ ہدایت، کیازِ کہِ قۄران چھِ ہدایت صرف پرہیزگارن خٲطرٕ، سمجھنہٕ چھِ ضروٗرت. یہِ ماہِ رمضانس اگر عظمت مِلے، سۄ مِلے قۄران کہِ سبب، کیٛازِ یتھ رٮ۪تس اندر آو قۄران نٲزِل کرنہٕ. کۭژاہ تِلاوت چھِ أسۍ کران، یوٗتاہ أسۍ موبایلس سۭتۍ پنُن وقت چھِ گُزاران ییٖژ چھِ أسۍ تِلاوت کران. أکِس حرفس چھِ دہن نیکین ہُنٛد ثواب. بسم اللہ الرحمن الرحیم پرنس چھِ قۄرانس اندر، ییٚلہِ أسۍ پرو بسم اللہ الرحمن الرحیم، اکھ ہتھ تہٕ نَمتھ ثواب چھِ اسہِ مِلان. الف لام میٖم پرنس چھِ 30 نیکین ہُنٛد ثواب مِلان.
کوتاہ چھِ أسۍ یہِ ثواب کماونہٕ خٲطرٕ تیار؟ أسۍ چھِ پَنُن سورُے وقت موبایلَس سۭتۍ، فضوٗلیاتَس سۭتۍ، وانہٕ پیٚنجَن پٮ۪ٹھ، کِرکَٹ گرٛاوُنٛڈَن اَندَر، أڑۍ کیرَم بورڈ گِنٛدان، أڑۍ لوٗڈو گِنٛدان، أڑۍ باقٕے گیمہٕ گِنٛدان، مگر قۄرانَس سۭتۍ چھِ رِشتہٕ پَنُن کَٹ کوٚرمُت. حقیٖقتَس اَندَر چھِ ماہِ رمضان اَمہِ خٲطرٕ آمُت دِنہٕ تاکہِ بَنٛدٕ کَرہَن پَنُن رِشتہٕ، پَنُن تعلُق مضبوٗط میٛانہِ کِتابہِ سۭتۍ. علمائے کِرام ٲسۍ ماہِ رمضان کِس رٮ۪تَس سٲری علوٗم تہٕ فنوٗن بنٛد تھٲیِتھ پَنُن تعلُق قۄرانَس سۭتۍ جوڑان، صرف تہٕ صرف قۄرانٕچ تِلاوت. لہذا ضروٗرت چھِ مُسلمانو یِم افعال تہٕ یِم اعمال کَرنٕچ. ماہِ رمضانَس اَندَر اَکھ عظیٖم عمل، ییٚتہِ اَتھ ماہِ رمضان، شہر رمضان، شہر القرآن، تَتہِ چھِ بیٛاکھ اَکھ رٮ۪تھ تہِ اَتھ ناو پیوٚمُت، سُہ گوٚو شہر الدُعا، کثرت سان دُعا کَرُن. چھا أسۍ منٛگنہٕ خٲطرٕ رۄبَس تَیار؟ اگر نہٕ أسۍ رۄبَس منٛگوٕے، رۄب کَریٛا بغٲر منٛگے اَسہِ عطا؟ اَکھ وقت اوس ییٚمہِ ساتہٕ لُکَن منٛگے بغٲر منٛگے ٲس ضٔروٗرت مَدتٕچ، عطا کَرنٕچ. سُہ دور اوس ییٚمہِ ساتہٕ ظٲلِم اوس ظٲلِم روزُن پَسنٛد کَران، جٲبِر اوس جٲبِر روزُن پَسنٛد کَران بٔلکہِ فخر اوس کَران، سوٗد کھٮ۪نہٕ وول اوس سوٗد کھٮ۪نسٕے پٮ۪ٹھ فخر کَران، یِمَن ٲسۍ نہٕ یِم گۄناہ باسان. یہِ اوس لاچار قوم، کیٛازِ اَتھ قومَس اَندَر اوس نہٕ وٕنہِ آمُت سوزنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ ہَس آو آر یِمَن پٮ۪ٹھ، بِن مانٛگے کٔرنَکھ سۄ نعمت عطا یۄس قیامتَس تانۍ تمام نعمتَن ہِنٛز سردار چھِ. یِمَن اَندَر کوٚرُن مبوٗس محمد رسول اللہ صلی اللہ علیہ وسلم. مگر اَسہِ تہِ چھےٚ بغیر مانٛگے کَرِ اَسہِ تہِ اللہ تعالیٰ عطا، اَسہِ پٮ۪ٹھ چھِ حُجت قٲیِم گٔمٕژ، اَسہِ کُن چھِ آمُت سوزنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. رۄبَس چھِ کثرت سان زار پار کَرُن یَتھ رٮ۪تَس، بِلخصوٗص عموٗمی طور، مگر خصوٗصاً یَتھ رٮ۪تَس چھُ رۄبَس زارٕ پارٕ کَرنٕچ ضٔروٗرت. اللہ تبارک و تعالیٰ سوٗرت البقرہَس اَندَر ییٚتٮ۪تھ ماہِ رمضانٕکۍ احکام تہٕ مسٲیِل بیان چھِ کَران، یا ایُہا الذین آمنوا کُتب علیکم الصیام، اَمہِ آیہِ تہٕ پَتہٕ چھِ رمضانٕکۍ احکام، پَتہٕ چھِ شہر رمضان الذی انزل فیہ القرآن، اَمہِ پَتہٕ چھِ بیٚیہِ صیامٕکۍ مسٲیِل احکام، اَمہِ پَتہٕ چھُ رب العالمین منٛزَس فرماوان وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ، اے عصمت والے نبی، ییٚمہِ ساتہٕ میون بنٛدٕ ژےٚ مےٚ مُتعلِق پِرٛژھی جواب دِ، سُہ چھُ واریاہ قریٖب، بہٕ چھُسو واریاہ زیادٕ قریٖب. أُجِيبُ دَعْوَةَ الدَّاعِ، بہٕ چھُسو پُکارَن وٲلۍ سٕنٛدِس، منٛگَن وٲلۍ سٕنٛدِس دُعاہَس اِجابت کَران، مگر کَر، اِذا دَعَان، ییٚمہِ ساتہٕ، شاباش، کیٛاہ ییٚمہِ ساتہٕ منٛگہِ. گوٚو رۄبَس چھُ منٛگُن لازِم، رۄبَس چھِ زارٕ پار لاگُن، رۄبَس چھِ نیاے لاگُن. اگر دُنہِکِس کٲنٛسہِ بادشاہَس برونٛٹھ کُن گژھو، اَکہِ لَٹہِ منٛگوس، دۄیہِ لَٹہِ منٛگوس، ترٛیٚیِمہِ لَٹہِ گژھٮ۪س ناگہٕ وٲری، مگر اللہ تعالیٰ چھُ سُہ بادشاہ ییٚمِس بار بار نہ منٛگُن چھُ ناپَسنٛد، بار بار منٛگَن وٲلِس چھُ پَنُن محبوٗب بَناوان. لہذا یہِ ماہِ رمضانٕکۍ یِم زَن لمحات چھِ، یِم کَرو نہٕ أسۍ زایہِ، رۄبَس کَرو زارٕ پار، خصوٗصاً تھاوو کینٛہہ اوقات یاد. وٕچھ حظ، أسۍ چھِ سحرَس وۄتھٲنی، اَصٕل چھِنہٕ رۄب العالمیٖنَس سحر، سٲنِس سحرَس تُلنَس، یہِ چھُنہٕ رۄبَس ضٔروٗرت، رۄبَس چھِ اَصٕل ضٔروٗرت یہِ بنٛدٕ گژھِ اَمہِ وقتہٕ مےٚ سۭتۍ کَنٮ۪کشَن جوڑَن وول بنٛدٕ. اَتھ رٮ۪تَس گژھِ حظ پرٛٮ۪کٹِس، کَہَن رٮ۪تَن آسہِ ہا وۄتھان، اَمہِ پَتہٕ آسہِ ہا مےٚ یہِ اَمہِ ساتہٕ، کیٛازِ رۄبَس چھُنا پَے میون بنٛدٕ چھِ پریشٲنیَن اَندَر گِرِفتار، مرضَن اَندَر گِرِفتار، قرضٲری اَندَر گِرِفتار، اَمنٕے چھُنہٕ، سکوٗنٕے چھُنہٕ، قرارٕے چھُنہٕ. أمِس کَرٕہا بہٕ یِم سارے نعمتہٕ عطا، اَمہِ خٲطرٕ چھُ رۄب العالمیٖن اَسہِ تیار کَران، مگر مٔنٛگِو. اَتھ سحرَس تھاوہو 10-15 مِنَٹ رۄبَس زارٕ پار کَرنہٕ خٲطرٕ، تَمہِ پَتہٕ کَرہو أسۍ پَنُن غذا یُس زَن سحر اوس کھیوٚن، مگر 10-15 مِنَٹ تھاوہو خاص، کیٛازِکہِ اَتھ چھِ بشارتٕچ گٔر، اَمہِ ساتہٕ چھُ رۄب العالمیٖن آسمانہِ دُنیاہَس پٮ۪ٹھ نزوٗل کٔرِتھ کَما یلی قوبہِ جلالِہی، أسۍ چھِنہٕ منٛگنہٕ خٲطرٕ تیار. اَسہِ چھِ ماجہِ آسان ہوٚٹ تہٕ خۄشِک گوٚمُت، ؤتھۍ تو وۄنۍ 5 مِنَٹ. مُسلمانو، ییٚلہِ أسۍ یَتھ رٮ۪تَس نہٕ یِمَے 5 مِنَٹ کٔرِتھ ضایع کَرو، تیٚلہِ چھِ أسۍ تٔمسٕے شخصہٕ سٕنٛدۍ پٲٹھۍ رغیوا انفُ رجُلٕن دخل علیہ رمضان ثُمَّ انصَلَخ،
دیت امس آو تیتھے دراس ام سن گنہن گن مغفرت ماہ رمضان اخ لمحہ تو اخ سو اہمیت حامل یہ کرو سیکنڈ تہ گھن ضائع کریں دون اذانن درمیان اس وقت اذان تو اقامت درمیان کرو رب زار پار ام سات سکرالنگ کران ام سات موبائلس پہ وچان کی نت کی یہ اجابت گر دعا قبول گھنچ گر افطاری برو اس وقت سہ روزدار سند خاطر اہم ترین دعا منگن خاطر امس پہ ام سات دعا کرن امس پہ خزرن ہن فکر تھاوین امس پہ پکوڑن تو کنشربتس کن نیا لاگن ہے کنشربت کیاز بنو کھنڈ ترزوس برابر سن وچنوا امس یہ فکر آسان یلکہ مسلمان ام سات آسن اللہ تبارک و تعالی ست کنیکشن دعا قبول گھنک اسباب آداب تو شروع تھو مد نظر آداب و اندر یقین سان کرو دعا حاضر قلبی سان کرو ربس دعا دعا کرنے وز مسلمان آسان فزیکلی مسجد اندر یا کنی جائے مگر ذہنی طور سے آسان بیے کن جائے ووتمت اور یہ سو انسان اس بعض اوقات دعا منگا منگان چھ آسان ونا ربا مے پریشانی اضافہ کرن ربا بیمار چھس مزید بڑھاؤ کیاز یہ آسان حاضر یہ آسان خبر کت گال گوشس سنیومت یپر آسان وٹھ سی دعا پران مسلمانو دعا چھن پرن مولی صاحب دعا پرن دین کہیں تو فائدہ یوتان اخ اخ انسان پنہ خاطر دل سان دعا منگے منگنس تو پرنس فرق دعا قبول گھنک شروع تو مد نظر اور اخ شرط کر بہ یتھ سیدنا سیدنا سعد رضی اللہ تعالیٰ عنہ چھ نبی رحمت صلی اللہ علیہ وسلم فرماوان ادعو اللہ ان یجعلنی مستجاب الدعوۃ اے عظمت والے نبی میانہ خطر کر تو ربس دعا مے بنائے ہا تیت انسان یم سن دعا فوراً قبول کرے رب العالمین وچھو عقید کیا اس تمو ونس مے بنائے تو تیت انسان ربس پنس کر تو دعا کیس تمن اس پائی کہ یہ نعمت عطا کرن وول چھ رب العالمین نہ کہ محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرماؤس یہ کام چھن مے کرن یہ چھ کام صحیح کر کیا چھم کرن یا رسول اللہ فرموس اتے مت امک ژٕ کر سا پنن رزق پاک یعنی حرام رزقی نش بچاو پنن پاک یم انسانن پنن غذائیت پنن رزق حلال بنو ام سن دعا کر رب العالمین قبول کیاز چھن ونکنس سن دعا گژھان قبول کیاز ونکنس چھ اکثریت حرامک شکار گمت اکثریت اس ونکنس مطمئن حلالس پیٹھ چھن مطمئن فرموس قسم چھم اللہ تبارک و تعالیٰ سن یلی اخ بند اخ لکم حرامک بون چھ والان ست جہن دوہن ہز عبادت چھ ضائع کران پروردگار اگر اس پنس گریبانس تراو نظر اچھا سوری حلال سی پیٹھ پکناوان مسلمانو ضرورت چھ کمی کھیمو اس کیا پروائے کم کھیمو صحابہ چھ عظیم ترین جماعت تم اس کم کھیوان مگر جنت بشارت چھ تم نکن بے گن قومس تم ٲسۍ زمین سی پیٹھ اللہ تعالیٰ ہن کرنک جنت سرٹیفکیٹ عطا ات رزق حلالس تھاوو اس خیال رسول اللہ صلی اللہ علیہ وسلم فرمو اک شخص سن ذکر کرک یس طویل سفر کرت آو اش اسا اغبر گرد آلود اوس گومت و یمد یده الی السما ام پتہ تلن پن دنوے اتھ آسمانس کن یا ربی یا ربی اے میانہ رب اے میانہ رب اور یہ ربوبیت صفت اللہ تعالیٰ اس واریا زیادہ پسند شیطانن تہ یلہ امہ صفت حوالہ دعا کور ربن کورس قبول یا ربی یا ربی رسول اللہ صلی اللہ علیہ وسلم فرمو یہ سفرس اندر دعا قبول گسان امہ پتہ ات تھوت تلت رب زار پار کران امہ پتہ ربوبیت سوال دیوان ام سن دعا گوس قبول گسن کیازکہ ترے چیز اس تم یم دعا قبول گژھنس اندر سبب چھ بنان مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم مطعمہ حرام ام سن غذا چھ حرام و مشربہ حرام ام سن چون چھ حرام و ملبسہ حرام ام سن لباس تہ حرام و غزیا بالحرام ام سن نشو نموی حرامس پیٹھ گمس فانا یستجاب اللہ امس کتھ پاٹھ کری اللہ تعالیٰ یہ دعا قبول مسلمانو اس ونکنس نہ حلالک تمیز نہ حرامک تمیز بس مال گژھہ اسہ ان
اور وجہ چھُ نٔتیٖجہ کہِ عربو عجم چھُ دُعا وٕنکیٚس مُسلمان منٛگان، مگر مُسلمانن چھُنہٕ کُنہِ جایہِ چین تہٕ سکوٗن، کُنہِ جایہِ چھُکھ نہٕ اَمُن حٲصِل، مگر اَسہِ پَزِ اَتھ احتِساب کَرُن، رۄبَس زارٕ پار کَرُن، کثرت سان دُعا کَرُن. یہِ چھِ رمضانَس اَندَر کَرَن واجیٚنۍ کٲم، رمضانَس اَندَر صدقہٕ تہٕ خیرات کَرُن، صدقہٕ تہٕ خیرات کَرُن. محمد رسول اللہ صلی اللہ علیہ وسلم متعلق چھِ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما بیان فرماوان، کان رسول اللہ صلی اللہ علیہ وسلم اجود الناس، محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ لُکو اَندَر ساروی کھۄتہٕ جواد سخی. اگر اَکوے خٔزٕر تہِ اوس آسان، اگر سٲلی ہا منٛگنہِ، سُہ خٔزٕر ٲسۍ نہٕ پانَس نِش تھاوان، سُہ خٔزٕر تہِ ٲسۍ صدقہٕ کَران. مگر فرمووُکھ ماہِ رمضانَس اَندَر ٲس تِہنٛز سخاوت، تِہنٛز فیاضی تیٖژ آسان ییٖژاہ تیز آندھی چھِ آسان، تیز ہوا چھِ، یعنی تِہنٛدِس سخاوتَس اَندَر اوس گژھان مٔزیٖد اِضافہٕ. ضروٗرت چھِ مُسلمانو، کۭتیاہ آسَن تُہنٛدِس علاقَس اَندَر تِم یِمَن نہٕ پَنٕنِس عیالَس آسہِ آسان مُکمل غذا، کۭتیاہ آسَن یَتھ علاقَس اَندَر تِم یِم نہٕ کٲم کار ہٮ۪کَن کٔرِتھ، کۭتیاہ آسَن تِم یِم نہٕ پَنٕنٮ۪ن بَچَن ہُنٛد فیٖس آسَن ہٮ۪کان بٔرِتھ، کۭتیاہ آسَن تِم یِم خانٛدانَن بغٲر مَستوٗرات پَنٕنِس عیالَس پالان. ضروٗرت چھِ تِہُنٛد یی خیال تھاوُن، تِہُنٛد یی خیال تھاونہٕ، پَنُن مال، پَنُن صدقہٕ، پَنُن خیرات دِمو تِمَن، یا ییٚتہِ تُہۍ تِمَن تہِ دِیِو تَتہِ تھٲیِو پَنٕنۍ جماعت جمعیت اہل حدیث جموں کشمیر، تِہِنٛدۍ یِم زَن باقٕے پرٛوجَکٹٕز چھِ، تِہِنٛزٕ کامہِ چھِ، الکُلیا سلفیہ لِل بنات، 250 بٔچی زیرِ تعلیٖم، اور مٔزیٖد قریٖب قریٖب 400 بَچے یِمو اِنٹَروِو دیُت یِم اٮ۪ڈمِشنہٕ خٲطرٕ پیٛاران، مگر جمعیت اہل حدیث چھِ فِکِر منٛد یِمَے تھاووکھ تہٕ تھاووکھ کَتہِ. یِتھَے کٔنۍ الکُلیا سلفیہ لِل بنیٖن لٔڑکَن ہُنٛد، ییٚمہِ کالجہِ پٮ۪ٹھ بہٕ اَکھ اللہ تعالیٰ سُنٛد احکر بنٛدٕ تۄہہِ برونٛٹھ کَنہِ وٕنکٮ۪س کالہ علاوہ کالہ رسول اللہ چھِ پَران، پَگاہ ہیٚکہِ یِمو معصوٗم غۄلامو أنٛدرٕ تہِ کانٛہہ ٲسِتھ. اَتھ اِدارَس چھِ پَنُن مال دیُن، اَتھ جماعتَس چھِ پَنُن مال دیُن پنٛنیو یوٗنٹہٕ کیو ذٔریعہٕ، یِم تہِ پنٛنِس یوٗنٹَس اَندَر تۄہہِ پنٛنٮ۪ن علاقَن اَندَر حلقہ جات چھِ، یوٗنِٹ چھِ، یِہِنٛدِ تھرٛوٗ ماہِ رمضان چھِ اَسہِ تربیت کَران مال خرٕچ کَرُن، ماہِ رمضانَس اَندَر عظیٖم عبادت روزدار کَرناوُن مُسلمان، اگر ایٚکسٹرٛا ثواب چھِ اَسہِ زینٕنۍ. فرمو نبی رحمت صلی اللہ علیہ وسلم، من فطر صائماً، ییٚمۍ روزدار کَرنو اِفطار، کان لہ مثل اجرہ غیر انہ لا ینقص اجر من اجر الصائم شیئاً، ییٚمۍ روزدار کَرنو اِفطار تٔمِس چھُ أمِس یوٗتاہ أمِس روزدارَس چھُ ثواب تیوٗتاہ چھِ أمِس تہِ ثواب. روزدارَس اِفطار کَرَن وٲلِس ما گژھِ ہا اَتٮ۪س شک خبر میٛٲنِس ثوابَس منٛز ما کَرَن کٔمی، فوراً کوٚرُس نبی رحمت صلی اللہ علیہ وسلم بیان کہِ أمِس روزدار سٕنٛدِس ثوابَس گژھِ نہٕ کٔمی. اگر غریٖب کَرنایہِ أکِس خٔزرٕ سۭتۍ اِفطار، أمیٖرَس پَزِ سُہ اِفطار قبوٗل کَرُن. أمیٖر ہیٚکہِ غریٖبَس بٔنِتھ زیادٕ اَجر کَماونُک سبب، اور غریٖب ہیٚکہِ أمیٖرَس بٔنِتھ زیادٕ اَجر کَماونُک سبب. ضروٗری چھُنہٕ غریٖبٕے ژھانٛڈُن، یہِ ہیٚکہِ صاحبِ ثروت تہِ ٲسِتھ، تٔمِس تہِ ہٮ۪کو دعوت دِتھ، یہِ ہیٚکہِ مسجِد ہُنٛد اِمام تہِ ٲسِتھ، اور یہِ ہیٚکہِ وَتہِ پَکوُن تہِ ٲسِتھ، یہِ ہیٚکہِ پَنُن رِشتہٕ دار تہِ ٲسِتھ، یہِ ہیٚکہِ پَنُن والِد صٲب تہِ ٲسِتھ. شرط چھِ روزدار گژھِ آسُن، یہِ کَرناوُن پنٛنہِ خٔزرٕ سۭتۍ، پنٛنہِ ترٛیشہِ دام سۭتۍ اِفطار، ڈَبٕل نیکی دِیَس رۄب العالمیٖن. یِم چھِ کَرنٕے کامہِ، نَتہٕ گُزارو أسۍ ٹایم موبایلَس پٮ۪ٹھ، أسۍ گُزارو ٹایم ڈِفرِ کٔرِتھ، پَتہٕ کَرو سیاست دَگو، سیاستَس پٮ۪ٹھ کَرو کَتھ، علماے کِرامَن پٮ۪ٹھ کَرو نقٕد، مُسلمان حُکُمرانَن پٮ۪ٹھ کَرو تنقیٖد. یِم چھِ تِمہٕ کامہِ ییٚمہِ سۭتۍ اَکھ اِنسان ہِدایتہِ منٛز نیٖرِتھ گُمرٲہی کُن چھِ گژھان. اللہ تبارک و تعالیٰ بَچٲیِن. ماہِ رمضانَس چھِ فٲیدٕ تُلُن، ماہِ رمضانَس اَندَر چھِ یِم کامہِ کَرٕنۍ. وٕچھو ییٚلہِ یہِ سورُے، بَس اَکھ زٕ مِنَٹ نِمہٕ بہٕ، ییٚلہِ یہِ سورُے پرٛوگرام چَلو رۄب العالمیٖنَن پنٛنٮ۪ن بَندَن مغفرتہٕ خٲطرٕ، یُس نٮ۪ماز تہِ اوس یِوٲنی بَہَن رٮ۪تَن، اَتھ رٮ۪تَس چھِ آسان یہِ مسجِد سۭتۍ کَنٮ۪کٹِڈ گوٚمُت. اللہ تعالیٰ چھُس کَران بیان، ژٕ اوسُکھ دوٗریومُت میٛانہِ بَنٛدٕ، ژٕ اوسُکھ دوٗریومُت، کیٛازِ ناد لایان وول چھُنہ لایان، یا باغِ الخیر اقبِل، یا باغِ شر اقصِر، وۄنۍ چھُ ژٕ اوسُکھ دوٗریومُت، وۄنۍ اوٚنُکھ ژٕ مےٚ، وۄنۍ چھُکھ اَژان تہٕ نیران، اَژان تہٕ نیران، وۄنۍ ہے بَنیوکھ سُہ میون دَہَن دۄہَن بَنٛد تہٕ مُکمل میونُے، اے پَتہٕ مہٕ نیر، دَہَن دۄہَن روزہے بہٕ ژےٚ میزبان،
یِمن دَہن دۄہن روز تہٕ ژٕ میون مہمان بٔنِتھ، ترٛاو دَہن دۄہن ہِنٛدِ خٲطرٕ سورُے دُنیا، سورُے کاربار، کر اعتِکاف ٲخری دَہن دۄہن مُکمل بنٛد تہٕ یَتھ رٮ۪تَس وۄنۍ میون. یہِ چھُ اللہ تبارک و تعالیٰ أمِس یِم گولڈن اپرچونِٹی دِوان، موقعہٕ دِوان. اگر موبایلَس ٹاک ٹایم یا ایم بی زیادٕ پَہن ٲسۍ آسان برونٛہہ، یَنہٕ پٮ۪ٹھ یہِ جِیو اوس تَنہٕ پٮ۪ٹھ گوٚو سُہ مٔشِد، مگر بیٖڈ کٔژ ٲس آسان موبایل دُکانَن. مےٚ ترٛاو حظ یہِ پیک، اللہ تعالیٰ چھُ تۄہہِ اورَے وٕنکٮ۪س پیک دِوان، ؤلِو کَمٲیِو کوتاہ چھُو کَماوُن، کَمٲیِو کوتاہ اَجر چھُ. محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پابندی سان احتِکاف کَران، اَسہِ تہِ پَزِ ماہِ رمضانَس اَندَر احتِکاف کَرُن، فٕرسَت کَڑٕنۍ. اور ٲخرَس پٮ۪ٹھ چھِ اللہ تبارک و تعالیٰ ہَن اَکھ بیٛاکھ پَتہٕ اَکھ موقعہٕ دیُتمُت، یَتھ روزدار روزنَس اَندَر گٔیو کانٛہہ سہو گوٚو، خطا گوٚو، کَمزوٗری آیو پیش، صدقہ فِطر چھُ مےٚ تھوٚومُت، یہِ صدقہ فِطر کٔرِو اَدا، یِم لفظِشہِ کَرو بہٕ معاف. سورُے یہِ چھُ سورُے پروگرام رب العالمین أمِس بندٕ سٕنٛدِ مغفرتہٕ خٲطرٕ تھوٚمُت. صدقہ فِطر ٲسۍ اَدا کران محمد رسول اللہ صلی اللہ علیہ وسلم شوالُک چاند وٕچھنہٕ پتہٕ. ییٚتہِ چھِ أڑۍ حضرات وٕنہِ چھِ آسان گۄڈنیُکُے ماہِ رمضان، تِم چھِ آسان گۄڈنٮ۪تھٕے اعلان کوٚڑمُت صدقہ فِطر کٔرۍزیو سٲنِس اٮ۪کاوُنٛٹَس اَندَر جمع، یہِ چھُنہٕ صدقہ فِطر. اُستاد محترم چھِ تشریٖف فرما، یِم ہٮ۪کَن بہتر اَتھ تشریٖح کٔرِتھ. صدقہ فِطر چھِ اَصلی رمضان کِس ٲخرَس سۭتۍ معلق. علماء کرام چھِ کران بیان، اگر نہٕ وۄنۍ شوالُک ژٔنٛدٕر وٕچھِتھ کَم سے کَم زٕ دۄہ یا ترٛےٚ دۄہ برونٛہہ ہٮ۪کو اَدا کٔرِتھ حالات وٕچھِتھ، مگر پنٛداہ دۄہ برونٛہہ دیُن، وُہ دۄہ برونٛہہ دیُن، یہِ چھُنہٕ صدقہ فِطر، یہِ چھِ عام صدقہٕ. اور صدقہ فِطرَس اَندَر کوٗشِش کَرٕنۍ جِنٕس دِنَس چھِ، یُس زَن ثٲبِت چھُ محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ نہٕ آسہِ مُمکِن جِنٕس، تیٚلہِ چھِ علماء کرام کران بیان، اگر نَقٕد تہِ دِمو سُہ تہِ کَرِ قبوٗل رب العالمیٖن. بہرحال یہِ کیٛاہ سا چھِ ییٚتٮ۪تھ یِم نُکات پانٛژھ شےٚ بوٗزۍ، اللہ تعالیٰ دِن اَسہِ یِمَن نُکاتَن پٮ۪ٹھ عمل کَرنُک توفیٖق. یہِ ماہِ رمضان بَنٲیِن سانہِ خٲطرٕ مغفرتُک ماہِ رمضان، رۄب تھٲیِن اَسہِ اَمہِ کِس مغفرتَس وۄمیدوار، رب العالمیٖن کٔرِن سانہِ خٲطرٕ جنت الفردوسَس اَندَر جاے، سانٮ۪ن والدینَن خٲطرٕ کٔرِن جنت الفردوس، جنت الفردوس بَنٲیِن تِہِنٛزِ خٲطرٕ وَراثت. پَردِگارا، أسۍ چھِ زارٕ پار کَران حاضریٖنَن اَندَر، یۄس یہِ حاجت چھِ تَس کَر تہِ روا، یۄس یہِ ضٔروٗرت چھِ تَس کَر تہِ عطا. پَردِگارا، یِم بٮ۪مار چھِ تِمَن بخش تہٕ شِفا، یِم وٕنکٮ۪نَس یَتھ مجلِسہِ اَندَر حاجت منٛد چھِ آمٕتۍ پَنٕنۍ دٲدۍ ہٮ۪تھ، پَنٕنۍ حاجت ہٮ۪تھ، پَنٕنۍ نیاے ہٮ۪تھ، رۄبَت ژےٚ بغٲر چھُے نہٕ اَسہِ کانٛہہ یِمَن نیاین أنٛزراوَن وول، أنٛزراو تہٕ آز سارنٕے ہِنٛدۍ نیاے، کَر تہٕ سارنٕے ہِنٛدۍ حاجت روا، کَر تہٕ سارنٕے ہِنٛدٮ۪ن مُشکِلاتَن مُشکِل کُشا. پَردِگارا، یُس بے اولاد چھِ یَتھ مجلِسہِ اَندَر، کَرُس اولادِ صالحہ عطا، اولادِ نریٖنا کَرُس عطا. رۄبا، یُس صاحبِ اولاد تَس سٕنٛدۍ بَچہِ بَناو، صاحبِ اولادَن ہِنٛدۍ بَچہِ بَناو، پنٛنٮ۪ن والدینَن ہِنٛدٮ۪ن چشمَن ہِنٛز ٹھنٛڈک. رۄبا، اَسہِ بَناو پنٛنٮ۪ن والدینَن ہِنٛز نیک تہٕ صالحہ. پَروردِگارا، أسۍ چھِ زارٕ پار کَران، أسۍ چھِ رۄبا زارٕ پار کَران، أسۍ چھِ گۄناہ گار، أسۍ چھِ سیاہ کار، أسۍ چھِ خطا کار، مگر رۄبا چٲنۍ رحمت چھِ وٕنکٮ۪نَس جوشَس اَندَر، چٲنۍ رحمت چھِ وٕنکٮ۪نَس جوش ماران، وَلنہٕ آمٕژ. پَروردِگارا، چانہِ رحمتُک چھِ أسۍ سوال دِوان، کَر تہٕ سارنٕے گۄنہَن سانٮ۪ن مغفرت، سانٮ۪ن والدینَن مغفرت، کَر تہٕ سانہِ گَردَن آزاد، سانٮ۪ن والدینَن ہِنٛدۍ گَردَن آزاد، سانٮ۪ن اَزواجَن ہِنٛز گَردَن آزاد، سٲنِس ذُریَتٕچ گَردَن آزاد، علماء کِرامَن ہِنٛز گَردَن آزاد، سانٮ۪ن اُستادَن کَر مغفرت. پَروردِگارا، أسۍ چھِ زارٕ پار کَران، یِم تہِ اَسہِ دُعا کٔرۍ تِمَن کَر اِجابت، یِم نہٕ یاد روٗدۍ تِم تہِ تھٲیزِ سٲنِس حَقَس اَندَر قبوٗل. پَروردِگارا، دُنیا تہٕ ٲخرَتُک خٲر کٔرزِ اَسہِ عطا. رۄبنا تقبل منا اِنَّكَ أَنتَ السَّمِيعُ الْعَلِيمُ. وَالسَّلامُ عَلَيْكُمْ وَرَحْمَتُ اللّٰهِ وَبَرَكَاتُهُ.